warahmatullahi wa barakatuh. مےٚ چھُ ناو ہنیٖسا منظوٗر، بہٕ چھَس پوٗنٛژمہِ جمٲژ منٛز پَران. میٛٲنِس سکوٗلَس چھُ ناو پی سکوٗل ناگام. ساروی کھۄتہٕ گۄڈنٮ۪تھ بہٕ چھَس سکوٗل مَنیجمٮ۪نٛٹَس تہٕ سارنٕے ٹیٖچرَن شُکُر گُزار کہِ تِمو دیُت مےٚ بیٚیہِ اَکہِ پھِرِ موقعہٕ تۄہہِ برٛونٛہہ کَنہِ اِنٹَرنیشنَل ٹی ڈے مُتعلِق ٲنُن. اَکوُہ مے چھِ یِوان اِنٹَرنیشنَل ٹی ڈے مَناونہٕ. اَکوُہ مے چھِ یِوان اِنٹَرنیشنَل ٹی ڈے مَناونہٕ تِکیٛازِکہِ مے کِس رٮ۪تَس منٛز چھِ چاے واریاہ زیادٕ حٲصِل گژھان. کٔشیٖر چھِ نُن چاے موٗجوٗب واریاہ مشہوٗر. نُن چاے بَناونہٕ خٲطرٕ چھِ اَسہِ دۄد، آب، بیکِنٛگ سوڈا یَتھ زَن اَسہِ سوڈَر تہِ چھُ وَنان، نُن چاے، نوٗن، بیٚیہِ ہۄکھ مٮ۪وٕ مثلاً کِشمِش، کاجوٗ، پِستہٕ، بادام، کھوٗپرٕ وغٲر. وۄنۍ ہاوو بہٕ تۄہہِ سَماوارَس منٛز کِتھ کٔنۍ چھِ چاے گژھان تَیار. سَماوارَس منٛز چاے بَناونہٕ خٲطرٕ چھِ اَسہِ یَتھ نٲرِس منٛز ژِنہِ ترٛاونہِ، بیٚیہِ یُس یہِ خٲلی جگہ چھِ اَتھ منٛز چھِ اَسہِ آب، بیٚیہِ چھِ اَتھ منٛز اَسہِ نُن چاے، بیٚیہِ سوڈَر ترٛاوُن. کیٚنٛہہ کٲلۍ بعد چھِ اَسہِ یَتھ منٛز دۄد تہٕ بیٚیہِ ہۄکھ مٮ۪وٕ ترٛاوُن. ہۄکھ مٮ۪وٕ سۭتۍ چھِ نُن چاے واریاہ مَزٕ گژھان. برٛونٛہہ لوٗکھ ٲسۍ سَماوارَن اِستعمال کَران نُن چاے بَناونہٕ خٲطرٕ. أزکٮ۪ن ماجَن تہٕ بیٚنٮ۪ن چھُ سَہَل گژھان پٔتلَس منٛز نُن چاے بَناوٕنۍ، تِم چھِ زیادٕ کھۄتہٕ زیادٕ زٕ گرٛٮ۪کہٕ دِوان، مگر برٛونٛہِم لوٗکھ ٲسۍ واریاہ گرٛٮ۪کہٕ دِوان ییٚمہِ سۭتۍ نُن چاے اوس مَزٕ گژھان. آز چھِ اَکثر لوٗکھ صُبحنَس تہٕ شامنَس 4 بَجہِ ہیوٗ پَسنٛد کَران نُن چاے چیٚنۍ. نُن چاے چھِ بیٛاکھ ناو گۄلٲبۍ چاے تہِ، تِکیٛازِکہِ اَمیُک رنٛگ چھُ آسان گۄلٲبۍ. یہِ چھِ توٚت، نُن چاے گٔے تَیار. جواب، واہ کہِ مَزٕ چھُ. ٲخرَس پٮ۪ٹھ چھَس بہٕ تۄہہِ وَنان پَنُن خیال ٲسۍزِ تھاوان، مےٚ تھٲیِو پَنٕنٮ۪ن دُعاہَن منٛز یاد. اللہ حافِظ.